آوے یہِ گگن، ژیرے گوٚو۔ چلو، تۄہہِ چھُو پَے آز کیٛاہ چھُ کَرُن؟ آ، اَسہِ چھِ پَتہ، یَتھ منٛز زَنان ہیٚکہِ موہنیوٗ بٔنِتھ، موہنیوٗ ہیٚکہِ زَنان بٔنِتھ۔ بِلکُل، یُتھُے چھِ اَسہِ گیم گِنٛدُن، بیٚیہِ ہیٚکہِ وٕنہِ تہِ خانٛدر گٔژھِتھ۔ بہٕ اوسُس أتھۍ کَتھِ پرٛاران، مےٚ کر گژھِ خانٛدر۔ بیٚہہ تَل، ژٕ ٲسَکھ پرٛاران۔ بیٚہہ کۄٹھٮ۪ن پٮ۪ٹھ۔ بیٚہہ کۄٹھٮ۪ن پٮ۪ٹھ۔ خانٛدر گژھِ پٔزی؟ خانٛدر گژھِ پٔزی۔ ژٕ کر خالی اکھ چوٗز۔ کر چوٗز۔ اکھ کر چوٗز۔ بہٕ کرٕ یہِ اکھ۔ تُل، تُل، ٹھیٖک چھُ۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ بیٚہہ، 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 بیٚہہ۔ بیٚہہ۔ بہٕ کرا وۄنۍ چوٗز؟ کر، کر۔ کر۔ کرا چوٗز؟ کر، کر، کر۔ کر چوٗز۔ نہ، أچھ چھُم بنٛد تھاوُن کِنہٕ یَلَے؟ نہ، یَلَے تھاو۔ گونٛژھ رٔٹِتھ۔ چٲنۍ وٲرۍ، پَکھ۔ چٲنۍ وٲرۍ۔ کرا چوٗز؟ کر۔ أچھ تھاوان یَلَے کِنہٕ بنٛد؟ بنٛد۔ نیر سا یَپٲرۍ۔ مےٚ باسان، مےٚ گژھِ خانٛدر أتھۍ سۭتۍ۔ أتھۍ سۭتۍ۔ خانٛدر۔ اگر گرِکۍ وٕچھن، دَپن، "یہِ کیٛاہ چھِ یِہوٚے زنان بنٲومٕژ، ژے موہنیوٗ اوسُکھ، بٔلۍ گِنٛزے یہِ گیم۔ وۄنۍ گوٚژھ نہٕ کانٛہہ وٕچھُن کُنہِ کِنۍ۔" تاونس لٔگۍ۔ ہے، یہِ کیٛاہ تُمُک نٔر چھُ اوٚنمُت سۭتۍ؟ ہتے نہ چھَنہٕ تُمبکھ نٔر، یہِ حظ چھُ ہیلمٹ۔ گوٚوُے کیٛازِ ییٚلہِ نہٕ زانٛہہ بایکٕے لٲجِتھ؟ بایکٕے چلٲوٕتھ۔ کَتھ چھِ؟ کَتھ چھِ؟ وٕچھ، مےٚ یَتھ نَے مگر أتی یِوان۔ اَتھ یا لوگُتھ پَتھر برونٛٹھ، بابوٗ راوا بَنیو۔ کِہیٖنۍ چھُکھ نہٕ ژٕ مگر۔ او، مگر کَتھ اَکھ وَنَے تۄہہِ بہٕ۔ آخر کار ترٛٲیِو یہِ لفنگی، مگر اَسہِ چھِنہ زَنانہ وَنانہ کِہیٖنۍ مگر نہ۔ دِل پھٕٹرووُتھ اَمہِ کَتھِ سۭتۍ۔ شولے۔ وَتھ أسۍ نیرو، اَسہِ چھِ کٲم۔ أسۍ یِمو راوُنٛڈ مٲرِتھ۔ ہتا کوٚتُو گوٚو؟ کوٚتُو؟ تہٕ درٛاے یِم لفنگ۔ لفنگ جماعت۔ اچھا، بیٚیہِ بوز نا ژٕ، خانٛدر نہ اوسیا ٹھیٖکٕے؟ تہٕ یہِ کُس؟ یہِ چھُ شاکر۔ زنان۔ ہے۔ شاکر زنان، أمۍ سُنٛد زنان۔ اَسہِ روٗد تٔتی۔ ہے۔ ہے۔ بہٕ کَرے خودکُشی۔ بس، تِمو دٔدۍ۔ آز لٲگی مےٚ پَلو، لٔڑکی پَلو۔ وۄنۍ لاگ ژٕ۔ وۄنۍ لاگے بہٕ پَلو۔ وۄنۍ لاگ بہٕ تہِ۔ جلدی آ۔ زِندہ باد۔ زِندہ باد۔ ہے، آداب مارا۔ ہے، اَسہِ چھُ ییٚتنَس مُشکِلات جوڑا۔ کیٛاہ مُشکِلات چھِ؟ گۄڈٕنیُک مُشکِلات چھُ اَسہِ، اَسہِ چھُنہٕ اسپتالٕے۔ ہسپتال چھُنہ؟ کِہیٖنۍ۔ فون رَٹ اَتھَس کٮ۪تھ، مےٚ تھاو کَنَس تَل۔ کٲم اَکھ کَرَکھ، ییٚتہِ بَناوَکھ انڈر گرٛاوُنٛڈ ہسپتال اَکھ، جلدی، وِدِن 2 منتھٕز۔ اَوا، اَوا۔ ووٹ چھُ ترٛاوُن MLA سٕے۔ ووٹ چھُ ترٛاوُن MLA۔ Vote ترٛاوو۔ ژٕ وَن جلدی دوٚیِم مُشکِلات۔ دوٚیِم مُشکِلات چھُ یہِ کہِ ییٚتہِ چھُنہٕ ٹاورٕے، فونٕے چلان۔ ژےٚ کِتھ کٔنۍ کوٚرُتھ فون؟ یِہوٚے MLA اوس کا؟ شِکس لتا کر، کٔرِو گانس منٛز بنٛد۔ یار، گۄڈٕ درٛاو یہِ گانس منٛز۔ شولے، میونُے وۄنۍ سِکھ چھانہٕ، یورٕ نا بنیوٕے مُسلمان چھان۔ گۄڈٕ وَن تہٕ مےٚ اَکھ کَتھ، یہِ چھا مکان والنہِ آمُت کِنہٕ کھالنہِ؟ بہٕ کھالہٕ مکان۔ یہِ آمُت مکان کھالنہِ، یہِ چھِ چھان یِوان ماننہٕ۔ وۄنۍ ہسا کٔرۍ زِ ژٕ کٲم اکھ، اَسہِ تھووُے مٹیٖریل وٹیٖریل رٮ۪تس سُمتھ ہے، أنِتھ۔ بہٕ ہسا کَرٕ مکان کیٛاہ، بہٕ کَرٕ بِلڈِنٛگ کھڑا۔ نہ، اَسہِ چھِ مکان کَرُن کھڑا، مگر یاد تھٲیزِ یہِ، یہِ اَسہِ ووٚنُے تی کٔرزِ۔ دارِ چہِ جایہِ لٲگۍ زِ دٲر، دروازٕ چہِ جایہِ لٲگۍ زِ دروازٕ۔ ہتو نتہٕ کیٛاہ لاگ یارٕ، یہِ چھِ ٹایل کٲم تہِ کرنایو مےٚ ییٚتہِ پتہٕ۔ نہ، نہ، ٹایل کٲم شوٗبٮ۪کھ نہٕ ژٕ، ژٕ چھُکھ باسان چھانٕے یوت۔ چلو مگر یہِ چھُ باسان مےٚ شکلہِ ژوٗر۔ نہ، یہِ چھُنہٕ ژوٗر۔ رۄپیَن ہُنٛد، نہ، ٹوٚپ دیٖہَس۔ رۄپیَن ہُنٛد ٹٮ۪نشن ہیٚزِن۔ ہے، رۄپَے نہ، رۄپَے مگر مےٚ باسان بدلٕے اوس یہِ ژےٚ اَنُن۔ نہ، نہ، یہِ چھُ اَصٕل۔ اَسہِ گوٚژھ یہِ آسُن 29 دۄہَن منٛز ریڈی۔ مےٚ چھَنہٕ باسنٕے أمِس کانٛہہ چال، یہِ کرِ کٲم۔ یہِ کرِ، یہِ کرِ۔ اَوا، اَوا۔ تَلہٕ سا، اُکُن پَہمَتھ روز، بہٕ کَرٕ کٲم۔ ٲخٕر کار مکان آسہِ گوٚمُت کھڑا۔ مکان آسہِ گوٚمُت۔ اے وۄستا، مکان بنووتھے ژےٚ؟ مکان، یہِ کیٛاہ ژےٚ باتھ روٗم چھا؟ مکان وٕچھ کوٗتاہ بوٚڑ بنوومُت۔ یہِ چھا سونُے مکان کِنہٕ یہِ چھُ لُکہٕ ہُنٛد مکان؟ باسان، أسۍ چھِ اَدلہٕ بدل جایہِ آمٕتۍ۔ اَدل بدل نہ، ژٕ سمکھیوکھ نہ یِم ژےٚ ووٚنُے مےٚ ژوٗر؟ اَتہِ چھُ، یے سُے چھُ۔ اَوا، مگر ژٕ وَن تہٕ مےٚ کَتھ اَکھ، دروازٕ کَپٲرۍ یہِ؟ دروازٕ وٕچھِو تُہۍ، مےٚ کوٚر تٔمِس فون دروازٕ بناون وٲلِس، تٔمۍ دوٚپ کہِ حالہ چھُنہٕ مےٚ دروازٕ ایویلیبلٕے، تہٕ مےٚ کوٚر جلدی دٮ۪ماغ استعمال۔ تہٕ مےٚ تھوٚو تۄہہِ سُلے تَکھ۔ یہِ دِیِو تُہۍ دارِ ہُنٛد کٲم تہِ تہٕ دروازٕ ہُنٛد کٲم تہِ۔ روٗزِو سا پَتہٕ بہٕ وَنَے کِتھ کٔنۍ۔ یہِ بَنیو تۄہہِ یہِ دروازٕ۔ کھٔسِو سا۔ یہِ کیٛاہ کوٚرمُت أمۍ، ہہ؟ باتھ روٗم؟ باتھ روٗمُک؟ وٕچھِو تُہۍ کَتھ اَکھ میٛٲنۍ۔ باتھ روٗم چھُو تۄہہِ آز پَیی کہِ آز چھُ آسان ٹٮ۪نشَن۔ اگر بہٕ بَناوٕ نا ییٚتنَس باتھ روٗم، باتھ روٗم چھُ کَڑان گورمٮ۪نٛٹ پَتہٕ گاسہٕ چڑایہِ منٛز۔ چھتُک کیٛاہ کوٚرُتھ ژےٚ یَتھ؟ چھتُک گوٚو؟ چھتُک کَرو أسۍ کٲم اَکھ، أسۍ دِمو یَتھ ژھیٚہ۔ ژھے۔ آ، کیٛازِ کہِ ٹیٖنَس چھِ کھَے لَگان، مےٚ وٕچھ نہ واریاہَن جایَن۔ چھِ کَتھ مگر۔ مگر پوٚز۔ تہٕ تُہۍ ؤنِو مےٚ کَتھ اَکھ، وٕنۍ کیٛاہ چھُو تۄہہِ ضروٗرت؟ یہِ ہمساین ہُنٛد وَنُس۔ ہمساین ہُنٛد کیٛاہ کوٚرُتھ؟ تِمن کٔر تۄہہِ سِکیٖم وکیٖم، ییٚمہِ سۭتۍ ٹگ روزِ کنٹِنیوٗ جٲری؟ اچھا، تُہۍ چھِو لڑٲے کران۔ مےٚ کٔر کٲم اکھ، یُس تہِ سیس شیٖن ویٖن وَسہِ، تہِ وَسہِ تِمنٕے۔ لڑٲے گژھِ تیٚلہِ۔ یہِ کوٚرُتھ ژےٚ اصل چیٖز۔ اَوا۔ مگر ژٕ وَن تہٕ کَتھ اَکھ۔ چھان چھُکھ ژٕ، یوٗت کیٛاہ چھُکھ ژٕ کھٮ۪وان، ییٚمہِ سۭتۍ ژٕ یوٗت أمیٖر چھُکھ؟ لُکن ہُنٛد حق۔ برابر وۄنۍ، یہِ ژےٚ ووٚنمُت اوسُتھ أمِس، تہِ کوٚرُے نہٕ أمۍ۔ وۄنۍ نی یِتھَے کٔٹھۍ پونٛسہٕ۔ اَوا، لُکھ حق دِیِو مےٚ پَنُن۔ ہے، ہتھ سا مکان تہِ گوٚوُے ژےٚ، یہِ گوٚوُے اَسہِ ترٛاو یَلَے۔